خبر بوزن سٹھا رود گو مساگن زار فونس پٹ یمو گن زار ہرت گئی سٹھا لاچار فونس پٹ لچھن ساسن کران چھو گرنٹ ژے حاصل ڈبل زیرو لچھن ساسن کران چھو گرنٹ ژے حاصل ڈبل زیرو ژٕ نا امہ سۭتۍ بنکھ ہیرو ژے ٲخر ہار فونس پٹ نشس من چھُکھ گوٚمُت ازگیٖر یہِ چھے زنجیٖر سٮ۪ٹھاہ مُشکل نشس من چھُکھ گوٚمُت ازگیٖر یہِ چھے زنجیٖر سٮ۪ٹھاہ مُشکل گٔمٕژ یۄس نٲلۍ چھے برونٛٹھٕے چھُ یُس بیکار فونس پٮ۪ٹھ اکٕے گیما دۄہے گِنٛدۍ گِنٛدۍ ژےٚ رٲوی وق ژٕ کیٛاہ زینکھ اکٕے گیما دۄہے گِنٛدۍ گِنٛدۍ ژےٚ رٲوی وق ژٕ کیٛاہ زینکھ بیٚہوان چھُکھ جایہِ أکسٕے زن شۄنٛگِتھ شہمار فونس پٮ۪ٹھ نشس منٛز یُس گوٚمُت آوُر مژیومُت زن کۄکر پوٗتا نشس منٛز یُس گوٚمُت آوُر مژیومُت زن کۄکر پوٗتا کرٛہِنۍ بُٹھ کھاے دندن لٔجمٕژ فقط بیمار فونس پٮ۪ٹھ اگر روزکھ ژٕ کارس منٛز نشس لت دِتھ ژٕ بن قٲسِب اگر روزکھ ژٕ کارس منٛز نشس لت دِتھ ژٕ بن قٲسِب ژٕ کر تش بش سخت محنت لبکھ کتہِ دیار فونس پٮ۪ٹھ اگر دُنیا بساوُن چھُی مسن دویمٮ۪ن دۄلابن بس اگر دُنیا بساوُن چھُی مسن دویمٮ۪ن دۄلابن بس عمل کرنس تہٕ پکھ پانس مکر دربار فونس پٮ۪ٹھ شرارت یُت کرکھ قابوٗ ژٕ روزکھ تیٚلہِ امانس منٛز شرارت یُت کرکھ قابوٗ ژٕ روزکھ تیٚلہِ امانس منٛز نتہٕ ریح دِکھ ژٕ جذباتن تہٕ زالکھ نار فونس پٮ۪ٹھ اگر زہرس رلاوو کھنڈ لذت بدلس مگر تٲثیٖر اگر زہرس رلاوو کھنڈ لذت بدلس مگر تٲثیٖر پنُن روٗزِتھ جگر قطری کٔری پُزپار فونس پٮ۪ٹھ یمن منٛز آش چھے پگہٕچ تِمن خوابن ژٕ کڑ تعبیٖر یمن منٛز آش چھے پگہٕچ تِمن خوابن ژٕ کڑ تعبیٖر چھِ خوابن مانہِ ژارُن سکھ ونے چھُنہٕ وار فونس پٮ۪ٹھ خبر کُس زیٖر تنویٖرس دِوان مٔنٛزۍ مٔنٛزۍ چھِ آلو بٔلۍ خبر کُس زیٖر تنویٖرس دِوان مٔنٛزۍ مٔنٛزۍ چھِ آلو بٔلۍ کٔرِتھ لانکم چھِ جذباتن کران اظہار فونس پٮ۪ٹھ خبر بوٗزِتھ سٮ۪ٹھاہ رُت گوٚو مساکِن زار فونس پٮ۪ٹھ یمو گیُنٛد زار ہٲرِتھ گٔیہِ سٮ۪ٹھاہ لاچار فونس پٮ۪ٹھ